السلام علیکم ٹاٹھیو بچو، ٲٹھمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ ماچھ تُلُر۔ عنوان چھُ ماچھ تُلُر۔ ٹاٹھیو بچو، اَسہِ پوٚر اَتھ ماچھ تُلرِ کیٛاہ چھُ آسان، تہٕ پَتہٕ پوٚر ماچھ گَنٕکۍ بٲژ کیٛاہ کیٛاہ چھِ آسان، تہٕ ماچھ گَنٕکۍ بٲژ پٔر اَسہِ رٲنۍ۔ وۄنۍ چھِ پَرٕنۍ آز یَتھ کویٖن چھِ وَنان انگریزی پٲٹھۍ، وۄنۍ چھِ پَرٕنۍ اَسہِ کارکُن یا کامہِ تُلرِ۔ کارکُن کَس چھِ وَنان تہٕ یا کامہِ تُلرِ کٕمَن چھِ وَنان؟ یِم چھِ بے پھل مادٕ۔ گَنچہِ سارے کامہِ چھِ یِمَے تُلرِ اَویزان۔ ساروی کھۄتہٕ زیادٕ آبٲدی چھِ یِہٕنٛزٕے آسان۔ أکِس گَنَس منٛز چھِ اَکھ رٲنۍ 3 پٮ۪ٹھٕ 5000 کارکُن تہِ زِ زٕ ژور بیٚہوال تہٕ یا زٕ ڈرٛون آسان۔ رٲنۍ چھِ گرم موسمَس منٛز ٹھوٗل ترٛاوان روزان۔ کامہِ کالَس منٛز چھِ أکِس کارکُن تُلرِ ہٕنٛز وٲنٛس 7 ہفتہٕ۔ یِم چھِ گۄڈٕنِکہِ 3 ہفتہٕ گَنَس اَندَر تہٕ باقی 4 ہفتہٕ نٮ۪بَر کٲم کران۔ سٮ۪ل صاف کرٕنۍ تہٕ لاروا کھیٛاناوٕنۍ تہٕ ہیوٕچ صفٲیی کرٕنۍ تہٕ موم ترٛاوُن، پھر بناوٕنۍ تہٕ ماچھ منٛز ہُریمانہٕ آب ہیٚکناوُن تہٕ گَنٕچ رٲچھ کرٕنۍ، گَن ہوادار بناوُن چھِ تِمہٕ کامہِ یِمَن کارکُن تُلُر گۄڈٕنِکٮ۪ن 21 دۄہَن اَویزان چھِ۔ 2-3 ہفتن ہٕنٛز وٲنٛسہِ منٛز چھِ کارکُن تُلُر نٮ۪بر نیران تہٕ یوٗرۍ نیکٹر، آب تہٕ تُلرِ مایہِ اَنان۔ کارکُن چھِ ٹۄپھ دِوان۔ ٹۄپھ دِنہٕ وِزِ چھُکھ زہر گۄژ ؤسۍ پٮ۪وان تہٕ اَمہِ پتہٕ کم کالَے چھِ مران۔ یوٗر اَننہٕ خٲطرٕ چھُ کارکُن تُلُر ییٖرۍ زان آسان تہٕ موم بناونہٕ خٲطرٕ چھُ موم گلینڈ آسان۔ وٲنٛسہِ ہٕنٛز حساب کارکُن تُلرِ ہٕنٛز کٲم۔ وٲنٛس 1 پٮ۪ٹھٕ 3 دۄہَن۔ کٲم، خانَن ہٕنٛز صفٲیی تہٕ پٲلِش کرٕنۍ۔ 3 پٮ۪ٹھٕ 6 دۄہَن۔ زِٹھۍ لاور پتراوٕنۍ۔ 6 پٮ۪ٹھٕ 10 دۄہ۔ لۄکٕٹۍ لاروا پتراوٕنۍ۔ 8 پٮ۪ٹھٕ 12 دۄہ۔ رٲنۍ کھیٛاوٕنۍ تہٕ چاوٕنۍ۔ 11 پٮ۪ٹھٕ 18 دۄہ۔ ہیوٕ صاف کرُن۔ 18 پٮ۪ٹھٕ 20 دۄہ۔ موم ترٛاوُن تہٕ پھر بناوٕنۍ۔ 18 پٮ۪ٹھٕ 20 دۄہ۔ 18 پٮ۪ٹھٕ 20 دۄہ۔ ہیوٕچ رٲچھ راوَٹھ کرٕنۍ۔ 21 پٮ۪ٹھٕ مرنَس تام۔ یوٗر نیکٹر، آب تہٕ تُلرِ مایہِ سارُن۔ باقی والسلام بچو۔